کربلہٕکِس واقعہس متعلق اشک بار سپدِتھ ماتمہٕ رٔنگۍ پرنہٕ یِنہٕ واجیٚنۍ مرثیہ نِش چھِ أسۍ سٲری وٲقف۔ اما پوٚز، کٔشیٖرِ ہٕنٛدِس أکِس علاقس منٛز چھُ أزکِس وقتس منٛز تہِ یہِ مرثیہ ماتمس سۭتۍ سۭتۍ شُکرانہٕ کہِ رٔنگۍ پرنہٕ تہٕ کرنہٕ یِوان، یتھ بل خٲنۍ ونان چھِ۔ یہِ چھےٚ سٮ۪ٹھاہ پرٛٲنۍ تواریٖخ، یعنی الہٕ پلہٕ 200 ؤری کھۄتہٕ زیادٕ وق چھُ گوٚمُت یَتھ وَہپوٗرچہِ بستی منٛز یہِ عزادٲری، یہِ مرثیہ خٲنۍ کران، یَتھ أسۍ گامَس منٛز اَستان بنڈار وَنان چھِ تہٕ عام پٲٹھۍ چھِ اَتھ بلہٕ خٲنۍ وَنان۔ ییٚلہِ زَن کہِ کٲشِر انسائیکلوپیڈیاہَس منٛز تہِ چھِ یہِ درٕج، تَتہِ تہِ چھُکھ اَتھ بلہٕ خٲنی لیوٗکھمُت۔ وۄنۍ ییٚلہِ بُزرگوارن أسۍ پرٛژھان چھِ کہِ کیٛاہ معاملہٕ چھُ گوٚمُت آز برٛونٛہہ 200 ؤری، وَننہٕ چھُ یہِ یِوان زِ سٲنِس فصلَس اوس دَدارٕ واتان، سٲنِس فصلَس اوس نۄقصان گژھان، رَے اوس گژھان، تہٕ پَتہٕ تھووُکھ یہِ نیاز کہِ أسۍ ہسا کَرو اَکھ مرثیہ خٲنی، یَتھ بلہٕ خٲنۍ ناو پیوٚو۔ آز برٛونٛہہ 200 ؤری کھۄتہٕ زیادٕ چھُ زمانہٕ گژھان، ییٚلہِ یَتھ آستانہِ عالیہَس منٛز اَکھ عزادٲری یا مرثیہ خٲنی کرنہٕ چھےٚ یِوان، یَتھ أسۍ عام طور گامَس منٛز اَستان بنڈار تہٕ یِم اَسہِ أنٛدۍ پٔتۍ علاقہٕ چھِ کٔشیٖرِ ہِنٛدۍ، یَمراز، کَمراز، تِم سٲری چھِ وَنان اَتھ بلہٕ خٲنۍ۔ تہٕ اَتھ منٛز چھُ اَکھ اَہَم چیٖز زِ اَتھ ٲسۍ برٛونٛہہ کالہِ ہیٚلہِ خٲنۍ تہِ وَنان۔ یعنی یُتھُے دانہِ پَپان اوس، دانہِ پَپنہٕ کِس وقتَس منٛز، دانہِ پَپنہٕ کِس زمانَس منٛز ٲسۍ یہِ سپٹمبرَس منٛز، سپٹمبر 10 پَتہٕ ٲخرَس تام پٔتمٮ۪ن 20 دۄہَن منٛز یہِ مرثیہ خٲنی کرنہٕ یِوان۔ تہٕ یَتھ مرثیہ خٲنی منٛز ٲسۍ أسۍ زٕ چیٖز، یعنی عام طور ٲسۍ وٕچھان اہلِ تشیع گامَن منٛز ٲسۍ نوٚو پَلو پۄشاک یا نوٚو وَگو یا نٔو سترنٛڈ تَمہِ وِزِ اَنان، ییٚمہِ وِزِ اَسہِ نوروز اوس آسان۔ مگر وَہپوٗرِس منٛز ٲس اَکھ الگ خٲصیت اَکھ، أسۍ ٲسۍ یہِ نوٚو وَگو یا یہِ نٔو سترنٛڈ گَرَس منٛز بَلہٕ خٲنۍ دۄہٕے اَنان۔ تَمہِ ساتہٕ اوس اَسہِ پَژھٮ۪ن ہُنٛد یَرغاو آسان، پٔژھۍ ٲسۍ ژُپاسے اَسہِ یِوان تہٕ أسۍ ٲسۍ نوروز کھۄتہٕ زیادٕ اہمیت ییٚتھۍ بَلہٕ خانہِ دِوان، تِکیٛازِ یَتھ منٛز ٲسۍ سٲنۍ دوس، سٲنۍ رفیٖق، سٲنۍ احباب تہٕ سٲنۍ رِشتہٕ دار سانٮ۪ن گَرَن منٛز یِتھ یہِ بَتہٕ پھوٚل کھٮ۪وان۔ تہٕ بیٚیہِ ٲسۍ اَسہِ زٕ، ییٚمہِ ساتہٕ أسۍ کۄکرِ ٹھوٗل ٲسۍ دِوان، تَمہِ وِزِ ییٚلہِ کۄکَر پوٗتۍ ٲسۍ کَڑان، أسۍ ٲسۍ وٕچھان یِمو منٛز کَم چھِ زٕ پوٗتۍ تِم یِم ہَٹا کَٹا آسان، یا یِمَن وۄزُل رنٛگ آسہِ ہے، یا یِمَن مَوَل زیٖٹھ آسہِ ہا۔ تِمَن دۄن کۄکرَن ٲسۍ أسۍ ناو کَران۔ اَکھ اوس آسان اَتھ نوروز کِس ناوَس پٮ۪ٹھ تہٕ بیٛاکھ اوس آسان بَلہٕ خانہِ ہٕنٛدِس ناوَس پٮ۪ٹھ۔ یُس یہِ بَلہٕ خانہِ ہُنٛد کۄکُر اوس آسان، أسۍ چھِنہٕ یہِ آز تہِ، یعنی زمانَن کٔر ییٖژاہ ترقی، مگر أسۍ چھِنہٕ آز تہِ یہِ کۄکُر پنٛنٮ۪ن اَتھَن منٛز نِتھ تَتھ کھاہ بیرِ پٮ۪ٹھ ذبح کٔرِتھ تورٕ یِتھ پَتہٕ رَنان پاکوان صاف پٲٹھۍ تہٕ پَتہٕ شامَس دِگرَس بٲگٮ۪ن یَتھ مجلِسِ اختتام کِس پٮ۪ٹھ أمِس عزادارَس، یِم اَسہِ مہمان چھِ آسان ییٚتہِ، قریٖباً یہِ چھُ 600، 700 چوٗلہٕ وٕنکٮ۪س یہِ گام، تہٕ 600 تہٕ 700 ترٛامہِ چھےٚ وٕنکٮ۪س کھسان، تہٕ اَمے کۄکرٕ سٕنٛدِ منٛز گژھن اَکھ یا زٕ تان اَتھ ترٛامہِ پٮ۪ٹھ آسٕنۍ، تہٕ پَتہٕ چھِ یَتھ سٲرسٕے آستانہِ عالی کِس احاطس منٛز یِم کۄکَر، یہِ بَتہٕ ہٮ۪تھ یِمَن مہمانَن أسۍ بٲگراوان۔ وۄنۍ کہِ کینٛہہ کال ووت کہِ یہِ بَتہٕ چھُ وۄنۍ ہنا ضایع گژھان، مگر آز برٛونٛہہ ییٚلہِ أسۍ وٕچھو، تَمہِ ساتہٕ اوس نہٕ یہِ بَتہٕ ضایع گژھان کِہیٖنۍ۔ یہِ بَتہٕ ٲسۍ تُلان ہلمَن منٛز تہٕ یہِ ٲسۍ یِم ہمسایہِ گام سٲنۍ مہمان لِفافَن منٛز تُلِتھ، بیگَن منٛز تُلِتھ پَتہٕ گَرٕ واتناوان، تِکیٛازِ یہِ ہسا چھِ اَکھ تبرُک۔ بلکہِ عجیٖب کَتھ چھےٚ یہِ کہِ صرف ترٛامنی منٛز ٲسۍ نہٕ أسۍ بَتہٕ کھالان کینٛہہ، میٛانہِ فِکرِ منٛز تہِ ٲسۍ یَتھ آستانہِ عالیَس منٛز ٹَٹھلٮ۪ن منٛز بَتہٕ کھالان، یِمَن ٹَٹھلٮ۪ن منٛز أسۍ چاروایَن کوٚم ٲسۍ دِوان، مگر تِم ٲسۍ اَکھ ہفتہٕ برٛونٛہہ صاف یِوان کرنہٕ، چھَلنہٕ یِوان، تہٕ پَتہٕ ٲسۍ گَرٕ وٲلۍ، یِم ییٚتہِ بٔڑۍ زٔمیٖندار چھِ، تِم بٔڑۍ زٔمیٖندار ٲسۍ یِمَن ٹَٹھلٮ۪ن منٛز یہِ بَتہٕ کھالان، تہٕ پَتہٕ ٲسۍ اَمے کۄکرٕ سٕنٛدِ منٛزٕ زٕ یا ژور تانہٕ کھٲلِتھ اَتھ آستان کِس احاطس منٛز یِمَن مہمانَن کھیٛاوان۔ یَتھ چھِ وٕنکٮ۪س پۄختہٕ دیوار بٔنٛدی کٔرِتھ، ییٚمہِ ساتَن یَتھ دۄس ٲس دِتھ، یعنی دۄس ٲسۍ دِوان، یہِ ؤری پَتہٕ ؤری ٲس یہِ دۄس یِوان دِنہٕ۔ گام اوس یِوان، تِم ٲسۍ یہِ دۄس دِوان، پَتہٕ ٲسِس نَلوُٹ بَناوان، پَتہٕ ٲس ییٚتٮ۪ن کَہوٕ دام ہن آسان، تہٕ کَہوٕ دامہ چٮ۪تھ ٲسۍ یَتھ أنٛدۍ أنٛدۍ سٲرسٕے آستانہِ عالیَس منٛز اَمہِ بَلہٕ خانہِ برٛونٛہہ 10 دۄہ وۄسہٕ درٛۄسہٕ لَگان، تہٕ سانٮ۪ن گَرَن منٛز تہِ ٲس یہِ خوشی آسان زِ بَلہٕ خٲنۍ چھےٚ کَرٕنۍ۔ تہٕ زیادٕ خوشی ٲس یہِ آسان زِ یِمن گرن منٛز نہٕ بتہٕ اوس آسان، تِمن اوس پَے لگان کہِ بلہٕ خٲنۍ چھِ گژھن واجِنۍ تہٕ اتہِ آسہِ کٲفی تعدادس منٛز بتہٕ۔ یعنی بہٕ چھُس پانہٕ گواہ، یِم ہمسایہِ گام، تتہِ چھُ کاکن مرن چھِ تتھ ونان، تتیُک اکھ بُزرگوار چھُ مےٚ پانہٕ وُچھمُت ہلمس منٛز یہِ بتہٕ تُلان تہٕ دوٚپُن، "بہٕ ہسا چھُسن پتہٕ یہِ عیال أکِس ہفتس کھیاوان۔" یعنی یہِ چھُ عجیٖب و غریٖب سانہِ خٲطرٕ، میانہِ فِکرِ منٛز۔ تہٕ امہِ برونٛہہ کوتاہ کژھ کال اوس بتُک، تہٕ تتھ زمانس منٛز تہِ اوس کژھ کال، تہٕ تتھ وقتس منٛز تہِ ٲسۍ ییٚمہِ گامٕکۍ، بہٕ ونہٕ نہٕ ہمسایہِ گامکی یوت کینٛہہ، بلکہِ یتھ گامس منٛز تہِ ٲسۍ واریاہ تِم اشخاص یِمن نہٕ گرِ بتہٕ اوس آسان، تِم ٲسۍ یتھ بلہٕ خانہِ پٮ۪ٹھ یِم بتہٕ ترٛامہِ ہلمن منٛز وٲلِتھ گرٕ یِتھ پننٮ۪ن بچن کھیاوان تہٕ چاوان۔ ولی کہِ آز چھُ زمانہٕ بدلیومُت، بتہٕ چھُ ژُپاسے۔ البتہ اتھ پٮ۪ٹھ پزِ اسہِ پانس تہِ یہِ سونٛچُن آیا کہِ یہِ چھُ رِزق، یہِ رِزق اتھ گژھِ نہٕ سانہِ دٔسۍ کانٛہہ زکھ لگُن کینٛہہ، کانٛہہ ددارٕ واتُن کینٛہہ، تاکہِ سون مستقبل تہِ روزِ تابناک تہٕ سٲنۍ رِزق تہِ روزِ انشاء اللہ الرحمن فراوانی۔ کٔشیٖرِ ہٕنٛدِس تہذیٖب و تمدُنس منٛز ہیٚلہِ بلٕچ یا ہیٚلہِ پوٗتِچ یہِ رسم چھِ وۄنۍ وارٕ وارٕ ختم ہیٚژمٕژ گژھٕنۍ۔ اما پوٚز، رسمہِ تحت الشعوٗرس منٛز آسنہٕ کِنۍ چھِ ضلعہٕ بڈگٲمۍ کِس یتھ وہاپور ناو کِس گامس منٛز وٕنکیٚس تہِ دانہِ پپنس منٛز، زراعت کِس بنس منٛز اکھ حسینی مجلس منعقد کرنہٕ یِوان۔